الحمد لله الذي نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد، أعوذ بالله من الشيطان الرجيم، قد أفلح من تزكى وذكر اسم ربه فصلى، بل تؤثرون الحياة الدنيا والآخرة خير وأبقى، إن هذا لفي الصحف الأولى صحف إبراهيم وموسى. صدق الله العظيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات على أحياء منهم والأموات، إنك غافر الذنوب والخطيئات، برحمتك يا أرحم الراحمين. حسب معمول الشسارني پتا کہ ییلی ایس کان مجالس ذکر یتمز تذکر گسی اسلام سو محفل تو مجلس تات شوب تیلی ییلی ایس کرون سا اللہ تعالی سندی بجر تو تھزر ست شروع. مختصر کر بہ عرض تم ساری تعریف شوبن حضرت اللہ جل ذکرہ جل شانہ یم تمس شوبن تم سندو بے حد تو بے شمار تعریفو پت ایسن یم دوہ عظیم دوہ یمن حاضرینن ہند طرف چون پورن مز ما مستورات بے شمار درود رحمت برذات اقدس و اطہر حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم تسندس آلس پہ عیالس پہ ازواج مطہراتن پہ اصحاب کرامن پہ تابعین عظامن پہ بے ہر تمس یم سندس سینس اندر کلمہ لا الہ الا اللہ محمد رسول اللہ. یت ونان عید الفطر، فطر گو روز کھولنے طریقہ مبارک خوص حضرت نبی رحمت صلی اللہ علیہ وسلم یل تم ماہ رمضان چ روز ترہ اللہ تعالیٰ سند بارگاہ اندر ہدیہ تحفہ سوزان، ام پتہ تم شکرانش نماز پران یت زن نا کورک عید الفطر. بہ کر تہ رکویسٹ
وُنکیٚس چھُ سٲرسٕے دُنیاہَس تاوُل، خبر آز ما کَرِ اللہ تعالیٰ سون دُعا قبوٗل. أسۍ چھِ تٔمۍ سٕنٛدِس گَرَس منٛز، اے عرش والہِ آگہٕ، أسۍ روٗدی فاقَے رٮ۪تَس، اَسہِ تھَوے چانہِ خٲطرٕ روزٕ، أسۍ آیہِ مٔزوٗرۍ منٛگنہِ، أسۍ آیہِ سارنٕے کھۄتہٕ یہِ مٔزوٗرۍ منٛگنہِ، رۄبا یہِ تاوُن کَرُن ختم، یہِ وَبا کَرُن ختم، اَسہِ کَر اَمہِ نِش آزاد. بہٕ کَرٕ حدیٖثِ مُبارک بیان، تُہۍ روٗزِو تیٖتِس کالَس مےٚ سۭتۍ ییٖتِس کالَس یہِ حدیٖثِ مُبارک اَندَس واتہِ. عیٖد چھےٚ دۄیہِ قٕسمہِ، اَکھ عیٖد گٔیہِ دُنیٲیی عیٖد یۄس وٕنکیٚس اَسہِ چھےٚ، آز گٔے عیٖد الفطر، اَمہِ پَتہٕ یی عیٖد الاضحیٰ، نوٚو ؤری اَسہِ یِتھَے پٲٹھۍ یی عیٖد الفطر، پَتہٕ یی عیٖد الاضحیٰ. ولیکِن مومِنن چھِ اَکھ خاص عیٖد، سۄ ییٚمہِ دۄہ تِمن اللہ رب العزت نارِ جہنم نِش دی نجات، سۄ آسہِ سٲنۍ حقیٖقی عیٖد. حقیٖقی عیٖد آسہِ سۄ ییٚمہِ دۄہ اللہ تعالیٰ اَسہِ پنٛنِس جنتَس اَندر اِنشاء اللہ دٲخٕل کَرِ. حدیٖثِ مُبارکَس اَندر آمُت، اَمہِ حدیٖثِ مُبارکُک رٲوی چھُ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، فرماوان قال رسول اللہ، حضرت انس کران بیان، فرمو حضرت نبی رحمت صلی اللہ علیہ وسلم، یجمع اللہ الناس یوم القیامہ، ییٚلہِ قیامتُک دۄہ واتہِ اَتی لَگہِ عدالت، اللہ تعالیٰ کَرِ پٔتمٮ۪ن برٛوٗنٛٹھمٮ۪ن جمع، تمام مخلوقاتس یِم تہِ پیغمبر، اولیاء، بزرگان دین، عام لُکھ یِم تہِ آسن، تِمن کَرِ رب العالمین سارنٕے قیامت کہِ دۄہ أکسٕے جایہِ جمع. سُہ آسہِ مُصیٖبتُک دۄہ، سُہ آسہِ تاونُک دۄہ، تَمہِ دۄہ آسن النفسہِ سٲری کران، تمام لُکھ وۄتھن، یِتھُے یِمن سختی یی أتی لگن پانہٕ ؤنۍ وننہِ، لو استشفنا لاستشفنا علی ربنا، اے کانٛہہ ما چھُ یُس اَسہِ سُفٲرِش کَرِ ہے حضرت وحدہُ لا شریٖکَس نِش، حتا یُریٖحنا مِن مکاننا، تاکہِ أسۍ گژھو ییٚمہِ تاونہٕ نِش آزاد. یہِ آسہِ میدانہِ محشر، رۄبا اَسہِ سٔزِ تَمہِ دۄہ اِستِقامَتَس پٮ۪ٹھ. اَکہِ طرفہٕ آسَن یِوان، بیٚیہِ طرفہٕ آسَن گژھان حیران تہٕ پریشان، فیاتون آدم فیقولون، اَمہِ پَتہٕ وۄتھن سٲری بیک زبان جماعت ہٮ۪تھ، واتن فیقو فیاتون آدم، واتن سٲنِس جدِ امجد حضرت آدم علیہ الصلوۃ والسلام، یُس گۄڈنیُک پیغمبر تہٕ گۄڈنیُک انسان، فیقولون، أنٛدۍ أنٛدۍ یِنَس سٲری،
عرض کرنس انت الذی خلق اللہ بیدی اے سانی جدی امجد ژٕ چھُکھ نہ سُہ ذات یُس اللہ تعالیٰ ہن پننہِ دستہِ مبارکہٕ سۭتۍ بنو میدانہِ معاشرٕکۍ تمام پریشان مخلوق واتن پننِس جدی امجدس نِش عرض کرنس اے سانہِ بابہٕ ژٕ چھُکھ نہ سُہ عزت دار یُس رب العالمینن پننہِ دستہِ مبارکہٕ سۭتۍ پٲدٕ کوٚر تہٕ بنووُن بیٚیہِ کیاہ کوٚرُن وَنَفَخَ فِیکَ مِن رُوحِی سُہ چھُکھ نہ سُہ سون جدِ امجد ییٚمِس روح ترٛوو رب العالمینن پننہِ روحہٕ منٛز وَأَمَرَ الْمَلَائِکَةَ بیٚیہِ چھُکھ ژٕ سون سُہ والدِ محترم تمام ملائکن کوٚرُن حکم فَسَجَدُوا لَکَ تِمو ساروی فرشتو کوٚرُے ژےٚ سجدٕ گوٚو ترٛےٚ فضیٖلتہٕ کران میدانہِ معاشرس اندر بیان آدمہٕ سُنٛد ذُریت پننِس بابہٕ صٲبس اکھ وننس پننہِ دستہِ مبارکہٕ سۭتۍ کوٚرنکھ پٲدٕ پنُن روح ترٛووناے ملائکن اتھ کرنونے سجدٕ فشفا لنا کرکھ نہ اسہِ سُفٲرِشا کرکھ نہ اسہِ سُفٲرِشا کیاہ سُفٲرِش عند ربنا رب العالمینس نِش کر تہٕ اسہِ سُفٲرِش چھو پتہ اورٕ کیاہ دی جواب یہِ جدِ امجد فَيَقُولُ لَسْتُ هُنَاكُمْ حضرت آدم دی جواب سون جدِ امجد دی جواب لَسْتُ هُنَاكُمْ بہٕ ہیٚکو نہٕ کِہینۍ تہِ کٔرِتھ پریشان گژھن سٲری پتہٕ وٕچھو کمہِ دۄہ اسہِ عید اللہ تعالیٰ کٔرِن سۄ عید اسہِ نصیٖب انشاء اللہ کیازِ وَ یَذْکُرُ خَطِیئَتَهُ اَتیٚتھ پیٚیہِ حضرت آدمس یاد پنُن سُہ سہو یُس کُلِس منٛز کھیٚون جنتس اندر یِہوے پیٚیَس یاد دَپہِ مےٚ گوٚوُس جنتس منٛز سُہ سہو لِہذا میون جُرت چھُنہٕ بہٕ گژھٕ رۄبَس برونٛٹھ کَنہِ بہٕ کرو تۄہہِ سُفٲرِش اَمہِ پتہٕ وَنیکھ یِہوے وَیَقُولُ اَمہِ پتہٕ فرمایَکھ سون جدِ امجد ایٖتُ نوحا وَلہٕ بٲے وَنو تُہۍ کوٚت گٔژھِو گٔژھِو حضرتِ نوح علیہ السلامس نِش کوٚت حظ گٔژھِو حضرتِ نوح علیہ السلام وسلام کیازِ اول رسول سُے چھُ گۄڈنیُک رسول باسہ اللہ یُس اللہ تعالیٰ ہن یتھ زٔمیٖنہِ اندر گۄڈنیُک رسول سوٗز یہِ جمہِ غفیٖر گژھِ فیاتو یِم سورُے جمہِ غفیٖر نیرِ واپس تہٕ کوٚت واتن حضرتِ نوح علیہ الصلوۃ والسلام اوے فرمو ربن قد افلح من تزکا سُے گوٚو کامیاب ییٚمۍ پَنُن نفس کوٚر وَذَكَرَ اسْمَ رَبِّهِ فَصَلَّى
اللہ تعالیٰ سن یاد کرن بے پرن نماز یم ساتا حضرت نوح نش واج یہ جمی گفیر یہ سمندر لوکن ہن عرض کرن اے نو اش مکلا وقنا سو فرمائک طور لستو ہونا کوم بے کون کن جو سوچ کرے و یذکرو خدیعتہو امس تی بے پن یاد اخ سو سہو یس ام پنس نافرمان کافر اولادس ربس دعا کر یت پہ رب امس ناراض سپدو یہ خطا پیس یاد امس روز سینس اندر زبردست خوف ات پہ گھسم رب پکڑ کر تو باقی چھ سی کتھے حضرت نو فرمائک ول بھائی ونو کت گسو ایتو ابراہیم نیو خلیل الرحمن حضرت ابراہیم علیہ الصلوۃ والسلام نش الذی اتخذہ اللہ خلیلا یس حضرت ابراہیم ربن خلیل بنو فیاتون یہ جمی گفیر وت نیری پت واتن حضرت خلیل نش سیدنا حضرت ابراہیم اے ابراہیم یم تعاون نش بچاؤ تو کان صورتہ کر کان سفارش کر جواب فیقولو لستو ہونا کو کہ سوچ کر ونس بنان سوشل میڈیا طرف تم پن مسلمان برادر یم ونان اولیاء کرن سفارش تم پیغام حضرت آدمس تگ حضرت ابراہیمس تگ حضرت نو تر انکار کان تھود یہ گو توحید یہ گئی عید اگر اس توحید فکر تھی فیقول لست ہناکم تھی او مے نش مگر مے چھن طاقت کان دی بہ ہیکو تہ کان سفارش کرت و یذکرو خطیعتہ امس پہ پن سہو یاد ام ترو اک دکس بنی سرس مکھل سہ گو مرت یہ خطا پہ امس یاد یہ کر بیان اللہ تعالیٰ گھسم نت پکڑ کر تو بہت کرو یہ فرمائف ایتو یلی موسیٰ علیہ الصلوۃ والسلام نش وات امس ون چھک سہ پیغمبر یمس سید رب العالمین کلام کور یہ کر انکار وچ عید کتیت سی اور یہ پیغام نیرو اس پنن گھر انشاء اللہ کر سن عید نماز رب العالمین قبول بی کر یت وبہس دور جلد از جلد قد افلح من تزکا کامیاب گو سو یم پن نفس پاکر و ذکر اسم ربه بی کر پنس رب سندس ناو سو ذکر بی پر نماز یہ ون پت ایتو عیسیٰ بہ ہیکو نہیں کہین ول بہ دمو تہ ون نیب تھی گسو حضرت عیسیٰ روح اللہ امہ پہ سی عید
İnşallah teyze Allah Teala size bir kadem İslam'ız. Mager hadis-es manşunu lekit ki Hazreti İsa Karim'in kan uzur meçika sahav gomut çoğar paygambar karan bayan panun panun sahav. Mager zı paygambar karan kıhınca sahav panun bayan. Ağav Hazreti İsa, ağav Hazreti Muhammed Resulullah sallallahu aleyhi ve sellem. Fayatun sori cemi gafiri tıvaki Hazreti İsa aleyhissalatu vesselam. İsa aleyhisselam divani suaykat yosu tamam paygambarav tumar salavvay fayakul lastunakum he beyakon ne kuhancı sufariş kare ya tecav saçı su adalar yatmaz zıcıcın insanız bakar ahiyas panin amal bakar bey bacayas tavhid بے بچاویس اطاعت رسول اللہ صلی اللہ علیہ وسلم حضرت عیسیٰ کر بیان میں حض تاگل توی مقلاول توی کان سفارش والوامن و بی ایتو محمد گسو حضرت رسول اکرم نش صلی اللہ علیہ وسلم یہ ایر کیازِ سۭتۍ فرمایَکھ سُہ چھُو سُہ پیغمبر قد غفر له ما تقدم من ذنبه وما تأخر سُہ چھُو سُہ پیغمبر ییٚمِس رب العالمینن پٔتمٮ۪ن برٛوٗنٛٹھمٮ۪ن سہوَن ہمیشہ ہمیشہ خٲطرٕ کوٚر معاف یِہوے پیغمبر چھُو سُہ یُس نہٕ پَنُن کانٛہہ سہو کَرِ بیان یہِ چھُ تمام امبیان ہُنٛد امام امہِ پَتہٕ واتہِ یہِ اُمت سارے اُمت أسی یوت نہٕ کیٚنٛہہ تمام نبیَن ہِنٛز اُمت پَتہٕ واتَن جِنابِ حضرتِ محمد عربیانی صلی اللہ علیہ وسلم یُتھُے تِہِنٛدِس دربارَس اَندر واتَن اورٕ دِنہِ جواب محمد رسول اللہ کہِ بہٕ نا کَرو نہٕ کیٚنٛہہ فرمو رسول اکرم امام بخاری کران بیان ما فتح الفتح الباری ابن حجر اسقلانی سۭتۍ شرح بخاری شریف وزندر حدیث مبارک فتح الباری کران امہِ حدیثُک شرح ییٚلہِ جمہِ غفیر واتہِ در خدمت حضرت محمد رسول اللہ فرمو حضرت نبی رحمت بہٕ منگہٕ رۄبس اجازت فاستاجن والا ربی بہٕ منٛگہٕ رۄبَس اِجازت فیضا رایتو ییٚلہِ بہٕ پَنُن رۄب وٕچھَن ییٚلہِ بہٕ پَنٕنِس رۄبہٕ سُنٛد دیٖدار کَرٕ وقت لہو ساجِدا بہٕ کَرٕ فوراً سجدٕ رۄبَس أتھۍ مٲدانہِ محشرَس اَندَر یہِ آسہِ سٲنۍ عیٖد یہِ آسہِ سٲنۍ رسول اکرم فرماوان گژھ گٔژھِو وۄنۍ بیٚیِس نِش کٲنٛسہِ ؤلِیَس نِش گٔژھِو کٲنٛسہِ بُزرگَس نِش گٔژھِو ہایَر اَتھارٹی آسہِ محمد عربی صلی اللہ علیہ وسلم فرمو رسول اکرم ییٚلہِ بہٕ رۄب سُنٛد دیٖدار کَرٕ بہٕ گژھٕ سجدَس اَندَر فیدعا ماشاء اللہ بہٕ یِمہٕ ترٛاونہٕ سجدَس اَندَر بہٕ روزٕ سجدَس اَندَر سُمَے کالولی پَتہٕ فرمایہِ مےٚ رۄب آ ہا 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 ہا
ربا یہ عید سین کر قبول ربا یہ وباہ نت یمہ وباہ نش نجات یل بہ سجدہ پیٹھ سر مبارک تلن تھون اور گچھ آلو رب سند طرف عرفا راسکا اے میانی رسول یا رسول اللہ سجدہ پیٹھ تلو حض سر مبارک تھون سل توتا منگو حض تہی عطا کر یا رسول اللہ یہ سی اس فخر اسو رسول اکرم سی امتی سون پیغمبر کئی تمام امتن شفاعت ست ان شاء اللہ اس کل یسما تھی کرو بیان یا رسول اللہ سو بیان یہ قبول کر وشفا تھی یسان تھی کرو امت سفارش تو شفا تہ ست گواد یمس یمس تھی سفارش کرو تو سفارش یہ قبول کرن یا رسول اللہ ربا اس تھی تمن مز یہ سفارش قبول یہ کرن فرمو حضرت نبی رحمت فارفعوا راسی بطل پن سر مبارک سجدہ پیٹھ تھوت فازو راسی فارفعوا راسی بطل پن سر مبارک تھوت فاحمدو ربی امہ پت کرو رب سن تعریف مگر یہ حدیثن مز لیکھت تم تعریف کیا آسن کیا فرماون حضرت نبی رحمت صلی اللہ علیہ وسلم رب فرماون فرمو حضرت نبی رحمتو رب سوز کرم الہام دلس مز تمن تعریف ہند سو ہچن آئم کم تعریف کرم بی تحمیدی حمد ہچن آئم یو علمنی اللہ اکبر اللہ اکبر لا الہ الا اللہ اللہ اکبر اللہ اکبر وللہ الحمد اللہ اکبر اللہ اکبر لا الہ الا اللہ اللہ اکبر اللہ اکبر وللہ الحمد ام بد فرماوان میچن آئی رب تعریف بکر ربس تم تعریف سما اشفو بکر عرض یا رسول اللہ دہز میں اجازت بکر سفارش فیحد لی حدا رب فرمائے کر حض تھی مقرر کتیا کڑ اخ حد یہ مقرر کر یتھ میں یہ اختیار یہ دن سم اخرجہم من النار بانک تم جہنم کڑ مانک تم جہنم مز یہ سن اللہ اکبر اللہ اکبر لا الہ الا اللہ اللہ اکبر اللہ اکبر وللہ الحمد وادخلہم الجنہ نار مز کڑی محمد رسول اللہ پنن گناہگار بند بندن یہ سن عید اے ربا منگان عیز دویت مشید مز اسی دور دور اس کرمو پان ون اکوٹ ست ست یہ وبا کر دور اے سان رب العالمین ام مز کڑک بہ جہنم مز کڑک ام بد برک رب العالمین سوچ تمن جنتس یہ سن عید سم اودو ام پت کر بہ سجدہ رب العالمینس
فاقو ساجدا بیکر پنس ربس سجد مسلہ کتھوئی سجد یتھوئی میوتانی اس کرمت فی سالسا ام پت کر تریم سجد ام پت کر سوریم سجد سوال سجدن تانی آسن رودمت جہنم اسمز کہنتی میون امتی اللہو کہن یاش رودمت یاش سلن اللہ اکبر اللہ اکبر لا الہ الا اللہ اللہ اکبر اللہ اکبر وللہ الحمد فرماو سور سجد کر سور لج منگ ربس یوتان جہنم کر خالی پنو امتیو نش یلے اس جہنم اندر نیرو جنتنس کن پکو سواش سون عید تمہ دہ کرو پان ون مبارک مگر فرمو نبیو اخ روز اخ نفر روز جہنم سی مز تمس ہکن نبی رحمت تہ جہنم کڑت الا من حبسہ القرآن یمس قرآن مقابل لوگ یم ربس شرک آس کورمت اس پیرن تو درویشن آج مونمت خدا یم پترن آ سجد کورمت یم برنگن تو کلین آ سجد کورمت تمس کر قرآن پابندی جنتس گسنس ربا تم تاو نج رشت ربا سان روز کر قبول سون سیام کر قبول ربا یہ وبا تل یم امت پہ ربا یہ وبا تل اللہ اکبر اللہ اکبر لا الہ الا اللہ واللہ اکبر اللہ اکبر وللہ الحمد اللہ اکبر اللہ اکبر لا الہ الا اللہ اللہ اکبر اللہ اکبر وللہ الحمد قد افلح من تزکا پاک گو کامیاب گو سو یہ نفس کر پا وذکر اسم ربی فصلا بے کر رب سند ناو یاد بے پر نماز ربا سن عید کر قبول ربا سان روز کر قبول ربا ہسپتال کن بیمارن دی شفا یم گرن مز چھ بیمار دیم بخ شفا بے چھ سانی برادری مزن اخ تمس وتی نو رت چھ جائے جناب علی محمد قبو صاحب ربا تمس پر کر رحم تمس کر صحت سلامتی عطا بیو سج انتظامیس مز پنن عبدالغفار پنڈت صاحب غلام نبی نداب صاحب خال صاحب شال صاحب محمد یوسف ڈگا صاحب بہادر ڈگا صاحب تم تہ کرک مغفور مرحوم اس تہ کر مغفور مرحوم اللہ اکبر اللہ اکبر لا الہ الا اللہ اللہ اکبر اللہ اکبر وللہ الحمد اللہ اکبر اللہ اکبر لا الہ الا اللہ اللہ اکبر اللہ اکبر وللہ الحمد ربنا تقبل منا انک انت السمیع العلیم السلام علیکم